بسم الله الرحمن الرحيم ربنا إننا سمعنا مناديا ينادي للإيمان أن آمنوا بربكم فآمنا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء المرسلين محمد وعلى آله الطيبين الطاهرين المعصومين المنتجبين المظلومين. اللهم صل على محمد وآل محمد وعجل فرجه. السلام عليكم ورحمة الله وبركاته. سلسلہ گفتگو سون چلان علم اخلاقس متعلق. علم اخلاق تم صفات یم انسان سند خاطر ضروری چھ تو یمن ہند نقش انسان سند زندگی منز کافی نزدیک تو کافی واریاہ اثردار چھ. اگر انسانس یمن صفاتن منز کن جائے کمی زیادتی آسے تو انسان سند زندگی چھ خراب گسان، انسان سند اجتماع چھ خراب گسان، انسان سند ماحول یتھ ماحولس منز زندگی چھ کران انفرادی اجتماعی زندگی چھ خراب گسان. اتھ منز چھ انسان سند ساری کھوتہ مہم ترین صفات خدائی گژھہ نہ کانسہ انسانس ات صفتس منز گرفتار کرن. سہ گو گرفتار انسان سند دل اگر سخت بنہ یتھ زن ناو چھ آمت تھونہ قساوت قلب. یتھ پنن زبان منز ونان بعض وقت استعمال تہ کران قساوت قلب چھ بنیامت. قساوت قلبک معنی گو انسان سند دل سخت بنن. یتھ ونان چھ سنگ دل بنن. یتھ ونان امس چھنہ اصلن آرے یوان. اگر امس برونٹھ کنہ کانس شخصس ظلم تہ کران، کانس شخصس مارن تہ، کانس شخصس لائن تہ، کانس شخصس زنگ تہ پھٹن، کانس شخصس ظلم تہ کران، امس شخصس چھنہ امس ات ظلمس ات سختی ات ظالمس برونٹھ کنہ ظلم ظالم سندس ظلمس برونٹھ کنہ امس چھنہ کہین تہ اثر گسان. امس زن تہ عین چھنہ ام سند خیال آسان کہین. زن تہ کہ آو نہ کانس کانہہ عزیتی کانہہ آزارے کانہہ سختی کرنہ. ون ونو اس کہ یم کم عوامل تہ کم چیز یمن ہند ذریعہ انسان ات بر صفتس من صفت رزیلس من انسان گرفتار ہکان گھت. دپان گوڈنیتھ یو زن عامل ات عامل اخلاقی یو زن عامل اخلاقی ہسا کہ یس امس انسانس باعث بنان کہ ام سند دل امس امس نرم دل آسان یہ نرم دل ام سند نبر نیرن ام سند نرم دل ام سند وجود نش کم رنگ گسن ام سند نرم دل یہ سخت دل بنن کن ہش بنن کہ کن پہ کان تہ اثر پیوان. البتہ کنن مز قسم بعض کن تم یمن پہ رود پین سات آب سات تم وار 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 گلان یعنی تمن اثر کران واریاہ البتہ واریاہ ٹائم لگان. اج کن تم یمن اگر تم ام واریاہس کالس تہ تم تھو آبس من یا کن تہ جائے روزن تمن اثر کران کہین. البتہ تھی وچان بعض جائن رود آسان پیومت کنن پہ وار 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 تم گد رچھنہ گمت. بعض قساوت قلب تمن تمن کنن یمن واریاہ مدت گھت گود گسان اثر قبول کران. بعض قساوت قلب یم سات تم یم دنیا گسان تہ یم سات سو کن نابود تہ گسان ختم گسان مگر تمن توت تان تہ آسان قساوت قلب یہ حرکت حالت آس نبر درامس کہین. تو لہٰذا وچان گۄڈنیتھے یُس زن عوامل اخلاقی یمن من گۄڈنیتھے انسانس یہ کہ انسان خدائے سنز یاد نش غافل گسان خدائے سنز ذکر نش غافل گسان. تو خدائے سنز ذکر نش غافل گھنک دلیل کہ انسانس قساوت قلبس من ہن یوان یعنی ام سند سخت دل بنان سنگ دل یہ انسان بنان تمن چیزن متعلق یم زن پنس امس جامعس اندر پنس سماجس من پنس اجتماعس من انفرادی زندگی من پنس گرس من مسلمانس مقابل مسلمانس مارن ظالم ظلم کران امس برونٹھ کن مظلوم سند امس عین خیال آسان امس مظلوم سند کہین تکیاز ام سند دل آسان مرد گومت ام سند دل آسان سنگ دل بنیامت ام سند دل آسان کن بنیامت. دویم یس زن دویم یس زن ات من عامل سہ گو گناہ گۄنہک مرتقب سپدن یعنی انسان تیت گناہ کران تیت گناہ کران کہ انسان سند دل پتہ قساوت قلب امس سنگ دل پتہ بنان ام سندس دلس پتہ
کہین یوان اتھہ کیاز امام صادق علیہ الصلوۃ والسلام چھ فرما امام باقر علیہ الصلوۃ والسلام چھ فرماوان اکھ آیہ چھ ام کس آیہ کس ذیلس من ات آیہ کس تفسیرس من چھ امام باقر علیہ الصلوۃ والسلام فرماوان آیہ کیا چھ کلا بل ران علی قلوبہم ما کانوا یکسبون یم ساتن تم مرتقب کلا بل ران علی قلوبہم یم ساتن تہندل کات من چھ گسان گرفتار چھ گسان تم یعنی گناہ چھ تم کران ما کانوا یکسبون تکیازی تہند دل چھ آسان بست بند گمت تم چھن ہیکان قصب کرت کہین کلا بل ران علی قلوبہم یم زن قساوت قلب چھ تھاوان یہند دل چھ آسان بند گمت مکان یکسبون یم نہ چھن ہیکان قصب کرت یم چھن ہیکان حاصل کرت کہین ام رو ام کس آیت کس ذیلس من چھ امام سا امام محمد باقر علیہ الصلوۃ والسلام سم حدیث یت من چھ فرمان کہ ہر کنس انسان سندس دلس من اک سفید نقطہ آسان انسان سندس دلس من اک سفید نقطہ آسان یم ساتن انسان گناہن من گرفتار چھ گسان یم سات انسان گناہ چھ کران یم سات انسان برائی تہ بدکاری انجام چھ دیوان یہ برائی تہ یہ بدکاری چھ باعث بنان کہ انسان سن یس زن دل چھ یس ات دلس من انسانس سفید نقطہ چھ سفید اک ٹیوک چھ سفید اک ٹیچ چھ ات من ات دلس پیٹھ پیمز یہ گناہ یوتا انسان گناہ چھ کران یوتا چھ انسان سن بد صفات زیادہ چھ کران وار وار چھ ات یس زن یہ سفید ٹیوک چھ انسان سن دلس من یہ چھ وار وار چھ ات پیٹھ کرہن ٹیک پیوان یم ساتن انسانس ات دلس پیٹھن سفید ٹیک چھ پیوان کرہن ٹیک چھ پیوان وار وار چھ یہ سفیدی ات گسان دور یہ چھ گسان کرہنس من تبدیل یعنی سفید ٹیک چھ گسان کرہنس ٹیکس من تبدیل یم ساتن یہ ات من گو امہ پتہ چھ یہ امس جناب محترم گسان چھ قساوت قلب پٲدٕ اور یہ چھ تیت گناہ تہ کران تیت گناہ تہ چھ کران امس چھنہ گناہن ہند پتہ آسان پروایا کہ یہ اصرار آسان کران گناہس پیٹھ گناہ گناہس پیٹھ گناہ مگر یہ کیا سا امس چھنہ باسان پننہ جائے مے کر گناہ کہ بس باعث چھ کہ انسانس یہ سفیدی گژھہ نہ تبدیل گژھن کرہنس من کہین دپان چھ کانسہ امس ہا چھ دل گومت کرہن مراد چھ دل کرہن سہ سفید ٹیوک یس زن چھ سہ سانو گناہو ست گناہ کرنہ سن یتھ من گومت سیاہی من آسان تبدیل گومت تہ انسانس چھنہ پتہ یاد خدای انسانس چھنہ پتہ ظالم سند ظلم کرن یا امس برونٹھ کنہ کان سختی ہمدردی یہ چھنہ انسانس پتہ یوان اتھہ کہین کیاز امس سند دلس چھ آسان پتہ مومت امس سند دل چھ آسان سخت بنیامت کنہ ہند کھوتہ بدتر چھ سنگ دل آسان بنیامت بس مرتقب گناہن ہند مرتقب گژھن تہ چھ انسانس اک باعث بنان کہ انسان چھ قساوت قلبس من گرفتار گژھان بیٚیہِ گوٚو اسہِ بیاکھ کہ انسان چھ زیادہ کھیوان زیادہ یس یہ غذا چھ کھیوان زیادہ غذا کھینہٕ سۭتۍ تہِ چھ انسانس قساوت قلب یوان یعنی انسان سند دل چھ سخت بنان زیادہ کھینہٕ سۭتۍ پورٕ چھ انسان کھولنس یہِ بنن یہِ شِکم چھ آسان بنومُت أمۍ ہٹِس تانۍ چھ آسان أمۍ یوٚتانۍ کھیوٚمُت أمۍ یہِ تہِ چھُ انسانس کیاہ بناوان حظ قساوت قلب یعنی سنگ دل چھُ أمِس یہِ بناوان کنہِ ہِنٛدِ کھۄتہٕ چھُ سخت بناوان أمۍ سُنٛد دِل تِکیازِ امام پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ رِوایت کران من تعض کثرت الطعام یُس زن زیادٕ آسہِ کیاہ کھیٚوان ژوٚٹ آسہِ زیادٕ کھیٚوان غذا آسہِ زیادٕ کھیٚوان و شراب قصا قلبہ کھیٚوان تہٕ چیٚوان یُس زیادٕ آسہِ تٔمۍ سُنٛد دِل تہِ کیاہ چھُ بنان تٔمۍ سُنٛد دِل ہسا چھُ قساوتس منٛز گرفتار گژھان یعنی سُہ تہِ چھُ یِوان قساوت قلب تٔمۍ سُنٛد دِل تہِ چھُ سنگ دِل بنان ژوٗرِم کیاہ حظ گوٚو ژوٗرِم گوٚو یُس زیادٕ آسہِ بولان چوٗنٛکہِ زیادٕ یُس زن کتھٕ آسہِ کران سُہ چھُ ہمیشہٕ گرفتار آسان یِمنٕے کتھ کرنس منٛز کتھٕ کرنُک بٲعث چھُ تٔمِس چھُنہٕ زانٛہہ یِوان خۄداے سٕنٛز عبادت کرنس موقعے خۄداے سٕنٛز عبادت چھُنہٕ سُہ ہیٚکان زانٛہہ کٔرتھٕے بس خۄداے سٕنٛز عبادت زیادٕ نہ کَرٕنۍ یہِ تہِ چھُ اکھ عٲمِل أمِس کہِ یِم چھِ انسانس سنگ دِل بناوان بیٛاکھ عٲمِل یُس زن چھُ گوٚو یِم ٲسۍ عوامِل تِم عوامِل یِم زن اخلٲقی عوامِل چھِ اخلٲقی عٲمِل یِم زن چھِ اخلٲقی قٕسم یِم زن اخلٲقی انسان سٕنٛز یِمو ہٕنٛدۍ ذٔریعہٕ اوس کیاہ حظ بٲیِس تہٕ علت آسہٕ یِمو سۭتۍ انسان قساوت قلب چھُ ہیٚکان بٔنِتھ ییٚمہِ سۭتۍ انسان سنگ دِل چھُ ہیٚکان بٔنِتھ وۄنۍ چھِ تِم عٲمِل تِم کامہِ یِمو کامیو ہٕنٛدِ کرنہٕ سۭتۍ انسان سُنٛد دِل چھُ سخت بنان تِمو منٛز گوٚو اکھ چھُ یہِ کہِ انسان سُنٛد
پُجوان آسہِ أمِس، یہِ آسہِ خَش کَران، ذِبح آسہِ یہِ کَران حیوانَن، یعنی پُج کار آسہِ یہِ، پُج کٲم آسہِ یہِ کَران، یہِ تہِ چھُ اِنسانَس بَناوان قساوت قلب، یہِ تہِ چھُ اِنسانَس سنٛگ دِل بَناوان. بیٛاکھ گوٚو اِنسان شُکٲرۍ آسہِ، شُکار آسہِ کَران، یہِ شُکٲر کَرُن تہِ چھُ اِنسانَس سنٛگ دِل بَناوان. تِکیٛازِ ییٚلہِ یہِ جانوَر پَکان چھُ، یہِ لَگونَس تیٖر، لَگونَس ٹاس، بِچار چھُ آسان پَکُن پَکُن چھُس أتی رَٹان، ژھرٛٹہٕ ژھرٛٹہٕ کَرنَس منٛز چھُ نیران، یہِ چھُ أمِس ژھٕنان کٔرِتھ خَش کٔرِتھ. یہِ تہِ چھُ اِنسانَس بٲیِس بَنان کہِ اِنسان چھُ سنٛگ دِل بَنان. بیٚیہِ چھُ اِنسان سُنٛد غسُل دیُن، ییٚمہِ ساتَن مۄردٕ شُرٮ۪ن پرٛٮ۪تھ دۄہ، یُس زِندٕ اوس سُہ اوس موٗد، پرٛٮ۪تھ دۄہ لوگ أمۍ مۄردٕ شُرٮ۪ن، گوٚو أمۍ سٕنٛدِس ذہنَس منٛز چھُ وحشت ژَلان، أمۍ سُنٛد چھُ یہِ مَرُن کیٛاہ گوٚو، یہِ قٕصہٕ کیٛاہ گوٚو، یہِ صِفت چھِ أمِس نِش گژھان کَم رنٛگ. لِہٰذا یہِ چھُ کَران کَتھ منٛز، أمۍ سُنٛد دِل تہِ چھُ سنٛگ دِل بَنان. لِہٰذا اَمے موٗجوٗب چھِ فیٚکَس اَنٛدَر آمٕژ یِم صِفاتہٕ، یِم کامہِ کَرنہٕ چھِ آمٕژ فیٚکَس اَنٛدَر، حرام چھَنہٕ کینٛہہ، مگر مَکروٗ چھِ آمژٕ قرار دِنہٕ. مَکروٗ معنی گوٚو اگر اِنسان یِم چیٖز یِم کامہِ کَرِ ہے نہٕ بہتر اوس، مگر حرام چھُنہٕ کِہیٖنۍ، اِنسان ہیٚکہِ یِم کامہِ اَنجام دِتھ، مگر یِمو سۭتۍ چھِ اِنسانَس یہِ صِفت ہٮ۪کان دِلَس پٮ۪ٹھ عٲرِض گٔژھِتھ. مگر یِم کہِ اِنسان تھایہِ یِمَن سۭتۍ سۭتۍ پَنُن سُہ علاج، سُہ یُس زَن یِمَن یِم خطرٕ یَتھ خطرَس منٛز یہِ گِرفتار گژھنہٕ خٲطرٕ پَزِ أمِس تِمَن چیٖزَن ہُنٛد، تِمَن عٲملَن ہُنٛد، تِمَن عِلَتَن ہُنٛد، تِمَن اَثرَن ہُنٛد تِم کامہِ اَنجام دِنہِ، تاکہِ یہِ ہیٚکہِ نہٕ قساوت قلبَس منٛز گِرفتار گٔژھِتھ کِہیٖنۍ. اَچھا، وۄنۍ ییٚمہِ ساتہٕ اِنسان گِرفتار گوٚو یَتھ قساوت قلبَس منٛز، اَمہِ پَتہٕ اَمِکۍ کٕم عٲمِل چھِ، اَمِکۍ کٕم اَثرات چھِ یِم اِنسانَس چھِ زِندگی پٮ۪ٹھ سۭتۍ اَثر تھاوان، تِم گٔے گۄڈنٮ۪تھٕے یِم زَن اَمِکۍ آثار چھِ قساوت قلبٕکۍ. قساوت قلبٕکۍ آثار چھِ اِنسانَس فردی، یعنی اجتِمٲعی طور نہٕ کینٛہہ، فردی طور گوٚو کہِ یِم زَن اِنسان یُس زَن چھُ قساوت قلبَس منٛز ییٚلہِ یہِ گِرفتار چھِ گژھان، ییٚمہِ ساتہٕ یہِ گِرفتار چھُ گژھان، یہِ چھُنہٕ دُنیاہَس منٛز پنٛنہِ منفعتہٕ خٲطرٕ، کٲنٛسہِ ہِنٛدِس نفع خٲطرٕ کِہیٖنۍ سونٛچان، گوٚو یہِ اَکھ. نمبر زٕ گوٚو أمِس زَن چھُ أمۍ سُنٛد عذاب یُس زَن چھُ، عذاب چھُ واریاہ سخت، تِکیٛازِ اِمام محمد باقر علیہ صلاتُ وَسلام چھُ فرماوان کہِ یُس دِل قلبہٕ اَتھ حظ قساوت قلبَس منٛز گِرفتار گژھِ، اَمہِ کھۄتہٕ نَسا چھَنہٕ کٕہٕنۍ سۄ صِفت یۄس زَن اِنسانَس پَروَردِگار عالمیٖنَس نِش دوٗر کَرِ. قساوت قلب ہَسا چھُ سُہ یُس زَن پَروَردِگار عالمیٖنَس نِش اَسہِ دوٗر چھُ کَران. بیٚیہِ کیٛاہ چھُ تِم کہِ ییٚمہِ ساتَن أسۍ قساوت قلب سٲنِس دِلَس پٮ۪ٹھ گوٚو، ییٚمہِ ساتہٕ سون دِل سنٛگ دِل بَنیو، سخت بَنیو، چاہے قۄران أسۍ پَرو، چاہے کانٛہہ تہِ چیٖز، یِم نَسا چھِنہٕ اَسہِ پَتہٕ اَثر ترٛاوان کِہیٖنۍ. یہِ ہَسا چھِ اِنسانَس بی اَثر. قۄران پٔرِو تُہۍ، آیات پٔرِو تُہۍ یا دُعا پٔرِو تُہۍ، ہر کانٛہہ چیٖز تُہۍ اَنجام دِیِو، یہِ چھُنہٕ اِنسان سٕنٛدِس دِلَس پٮ۪ٹھ پَتہٕ اَثر ترٛاوان کینٛہہ. کیٛازِ أمۍ سُنٛد دِل چھُ آسان کَنہِ کھۄتہٕ سخت گوٚمُت، أمۍ سٕنٛدِس دِلَس منٛز یۄس یہِ نوٗرٲنیت چھِ آسان، أمۍ سٕنٛدِس دِلَس منٛز یُس یہِ سفید داغ چھُ آسان، سُہ چھُ آسان گوٚمُت کرٛہنِس داغَس منٛز تبدیٖل، سُہ چھُ آسان اَنہِ گٔٹِس منٛز گوٚمُت تبدیٖل، لِہٰذا اَتہِ چھُنہٕ پَتہٕ یہِ نوٗر چھُنہٕ اَتھ منٛز اَثر کَران کِہیٖنۍ. دوٚیِم گٔے تہٕ ترٛیٚیِم چھُ یہِ کہِ اَکھ گٔے سختی چھِ أمِس سنٛگ دِل یُس زَن بَنہِ، تہٕ دوٚیِم گوٚو اَسہِ دوٗر چھُ کَران أسۍ خۄداے سٕنٛز یاد کَرنہٕ نِش، ترٛیٚیِم گوٚو یہِ کہِ بٲرِش یۄس زَن چھِ، بٲرِش چھِ بنٛد گژھان. نعمت الٰہی یۄس زَن اَکھ چھِ بٲرِش، روٗد پیوٚن چھُ بارانہِ رحمت نِش أسۍ محروٗم سَپدان، تِکیٛازِ بارانہِ رحمت چھُ باقٕیَن کہِ اِنسان چھُ پَتہٕ تیٖتیٛاہ گۄناہ کَران، اِنسان چھُ تیوٗتاہ ظُلُم کَران، اِنسان چھُ تیٖژاہ بدی کَران، تہٕ تِمَن بدیَن ہٕنٛدِ ذٔریعہِ اَپُز شہادت چھِ یہِ دِوان، اَپُز قضاوَت چھِ کَران، اَپُز عدالت چھِ یہِ آسان اِجرا کَران، اَپُز حُکُم چھُ اِجرا یِوان کَرنہٕ، جٲری یِوان چھُ کَرنہٕ، حُکُم فٲصلہٕ چھُ یِوان دِنہٕ، یُس زَن بٲیِس چھُ بَنان کہِ اَسہِ نِش چھِ رحمتِ باران نِش أسۍ گژھان محروٗم. بیٚیہِ چھُ ژوٗرِم چھُ یہِ کہِ دُعا چھُنہٕ أمِس قساوت قلب یُس اَسہِ تھاوان، أمۍ سُنٛد دُعا چھُنہٕ گژھان قبوٗل کِہیٖنۍ. بیٚیہِ یِم زَن آثار اجتِمٲعی چھِ یِم کہِ کیٛازِ جِنایت کار گۄناہ چھِ گژھان زیادٕ، ظُلُم چھِ گژھان زیادٕ، بے شرمہِ تہٕ بے حیٲیی چھِ زیادٕ گژھان. البتہ یُس زَن یِمَن یُس زَن اَمہِ قساوت قلبُک گِرفتار آسہِ گوٚمُت، تٔمِس پَزِ کَرُن گۄناہَن نِش دوٗری پَزِ کَرٕنۍ، یتیٖمَن سۭتۍ پَزِ مہرو محبت کَرُن، بٮ۪مارَن ہٕنٛز پَزِ عیادت کَرٕنۍ، بٮ۪مارَن پَزِ اَسہِ گژھُن خبرِ، اَسہِ پَزِ قبرِ مقبَرَس منٛز گژھُن، فاتح پَرُن، مقبَرَس منٛز گٔژھِتھ یاد کَرٕنۍ تِم لُکھ، بیٚیہِ پَزِ اَسہِ مۄسُر دال کھیٚنۍ، یِم زَن چھِ مۄسُر دال کھٮ۪نہٕ سۭتۍ یُس زَن اِنسانَس بٲیِس چھُ بَنان کہِ اِنسان چھُ قساوت قلبہٕ نِشہِ نجات لٔبِتھ ہٮ۪کان. تہٕ پَروَردِگار عالمیٖنَس کُن کَرو أسۍ دُعا کہِ خۄدایا اَسہِ تھاو تہٕ أمِس صِفتہٕ نِش تھاو تہٕ سون دِل محفوٗظ،
اور ہمیشہ پروردگار اس دی نیک عمل کرنک توفیق ہمیشہ دی اس نیک عمل تہ قلب سلیم کرتا اسہ عطا. وسلام علیکم ورحمۃ اللہ وبرکاتہ.